ییٚمہِ کالہٕ بتہٕ کھیوٚو، تۄہہِ چھا سمجھ یِوان؟ 10 ترٛکھ، شۄنٛگ 12 ترٛکھ، صُبحن ترٛووُن نہٕ سجدٕ رۄبس کینٛہہ۔ صُبحن ترٛووُن نہٕ سجدٕ رۄبس۔ علامہ اقبال اوس فرماوان، دپان اوس، شبنم چھا پاے کیٛازِ چھُ پٮ۪وان؟ پتہٕ اوس دپان، یِم گاسہٕ تُلۍ تہِ چھِ وضوٗ کٔرِتھ پتہٕ ذِکر کران پروردگار سٕنٛز۔ انسان کِتھ کٲٹھۍ شۄنٛگہِ سحرس؟ یہِ چھُ ناشُکر۔ نہ چھُ شُرٮ۪ن نِندٕر ترٛاوٕنۍ۔ مےٚ چھُ کران کُنہِ ساتہٕ کانٛہہ بُزرگ فون، أڑۍ، بہٕ وَنہٕ نہٕ کَتہِ کیٛاہ، أڑۍ وَنان بِچٲرۍ سیوٚدُے، دَپان، ہَتہٕ حظ گوٚبرَن کَر تہٕ ہدایتُک دُعا۔ حالانکہ ہدایتٕکۍ محتاج چھِ سٲری، چھا کِنہٕ نہ؟ اُمیٖدا بِچارٮ۪ن بیٚیہِ کیٛاہ؟ منٛزٕ دَپان أڑۍ بُزرگ، ہَتہٕ حظ شُرٮ۪ن کَر تہٕ دُعا، یِمَن گژھِ رۄب بُلاوُن پانسٕے نِش۔ بہٕ چھُس دَپان، حٲج صٲب، ژےٚ برونٛٹھ نیرٕ۔ آ وجہ؟ دَپان، ہَتہٕ حظ پَسرٲوِن، کیٛاہ أنِن؟ تنگ چھِنہ أڑۍ تنگ گٔمٕتۍ۔ دَپان، ہَتہٕ حظ بہٕ کَرٕ ہا یہِ حوالٕے پُلیٖسَس۔ ہَتہٕ حظ أمۍ حظ کٔرۍ أسۍ کھٔجِل، کیٛاہ کٔرِن؟ نشہٕ حظ کَران، ہُہ حظ کَران، یہِ حظ کَران، کھٔجِل کٔرِن۔ بہٕ چھُس دَپان، حٲج صٲب، نٮ۪ماز چھُکھا پَران پابنٛدی سان؟ پوٚز ؤنۍ زِ، بہٕ کَرناوَتھ قسم۔ کھوژناوُن چھا؟ دَپان، نہ، غفلتٕے چھُ گژھان، کیٛاہ چھُ گژھان؟ بہٕ چھُس دَپان، بَس، ژٕ چھُکھ پنٛنِس مٲلکَس ناشُکُر، اولاد بَنٲونی ناشُکُر۔ ژٕ چھُکھ پنٛنِس مٲلکَس بُتھۍ پھِر، اللہ تعالیٰ ہَن بَنووُے پَنُن اہل عیال بُتھۍ پھِر۔ اگر ژٕ صُبحن ؤتھِتھ شُکُر کَرِ ہا خالقَس تہٕ مٲلکَس، اولاد کَرِ ہَن چون شُکُر، گَرٕ واجِنۍ کَرِ ہا چون شُکُر۔ کیٛازِ؟ یُس کھوژِ ذاتَس، تَس کھوژِ عالم، اَدنٕے جِن تھو۔ ہیا گَرِکہِ خاندارا، ژٕ وۄتھ صُبحٲے، ژٕ ترٛاو سجدٕ اللہ تعالیٰ ہَس نِش۔ ژٕ وٕچھ، اہل عیال گٔے دوٗر کی بات، سورُے دُنیا کَرٮ۪کھ فتح۔ کیٛاہ کَرٮ۪کھ؟ ذہن چھُ أتی؟ حضرت رسول اللہ تِہنٛدِس گرس منٛز ٲس غُربت۔ کیٛاہ ٲس؟ مگر سۄ ٲس غُربتِ اختیٲری، غُربتِ، یعنی سۄ ٲسٕکھ پانے کٔرمٕژ اختیار۔ حالانکہ نتہٕ اگر یژھان مدیٖنٕکۍ پہاڑ تہٕ مکٕکۍ پہاڑ کیٛاہ پکہِ ہن؟ ہیا نبی صٲب، اللہ اکبر، باکمال نبی، تتہِ کیٛاہ اوس فرق؟ اَسہِ حظ چھُ آرام فرما۔ کیٛاہ چھُ فرما؟ آرام کتھ پٮ۪ٹھ چھُکھ ترٛوومُت؟ پتجہِ پٮ۪ٹھ۔ پتہٕ چھو وٕچھمٕژ؟ خبر کمہِ آیہِ سۄ پتٕج ٲس۔ سانہِ پتجہِ ییٚلہِ یِمن پٮ۪ٹھ تہِ شۄنٛگان ٲسۍ، یِم تہِ جسمس نِشان تران ٲسۍ نا، اگر نہ حظ پلو تھاوہو، سیوٚد اوس أتھۍ یِوان روٗلہٕ کپٲرۍ چھُ۔ برونٛٹھ اوس یِمن سکوٗلن منٛز تِم ٹاٹھ آسان، تِم کٔنٛڈۍ دار، تِم تہِ ٲسۍ کھورن اژان، مگر پران تہِ ٲسۍ، ٲسۍ نا؟ قدر ٲس نا؟ آز ییٖتیٛاہ بینچ ٲسۍ، تیٖتۍ چھِ ناپکار، تیٖتۍ چھِ، ییٖژاہ فیسلٹی آیہِ۔ نبی اکرم صلی اللہ علیہ وسلم اوس تھوٚومُت آرام، کیٛاہ اوسُکھ تھوٚومُت؟ یپٲرۍ اوس رسول اللہ صلی اللہ علیہ وسلم جسمِ اطہر واریاہ نرم۔ کیٛاہ اوس؟ یُس صحابہٕ صٲب مصافحہ اوس کران، تِم ٲسۍ پانہٕ فرماوان، زن اوس ریشمس منٛز اتھٕ گژھان۔ کتھ منٛز؟ نرم۔ اَمی چھُ علماء کرامن نُقطہٕ اکھ لیوٚکھمُت، دپان یِم آز تہِ چھِ آسان اہل اللہ، کٕم؟ دپان تِہُنٛد جسم چھُ نازکُے آسان، نرم آسان۔ کیٛاہ آسان؟ کیٛازِ؟ تِمن چھنہٕ جسمس سختی آسان، تِمن چھُ جسم تہِ آسان نرم، تاکہِ تِمن چھنہٕ زیادٕ ہُم روزان أڈجہِ کینٛہہ، تِمن چھُ گژھان عبادت کرن منٛز سہوٗلت، سُہ چھُ آسان رۄب سٕنٛدِ طرفہٕ انعام۔ کیٛاہ چھُ آسان؟ نبی اکرم صلی اللہ علیہ وسلم اوس جسمِ اطہر نرم، آرام اوسُکھ ترٛوومُت۔ یِم نِشان ٲسۍ تٔمِس کتھ؟ اکھ صحابہٕ صٲب، أمِس ناو چھُ حضرت عبداللہ بن مسعود۔ کیٛاہ چھُ ناو؟ رضی اللہ تعالیٰ۔ تٔمۍ کوٚر عرض، اوٚش ووٚتھُس۔ ییٚلہِ نِشان وٕچھُن، کیٛاہ ووٚتھُس؟ پتہٕ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، فداک امی و ابی قدمک، میون مول موج لوٚگ یہِ حظ بلاے، میون مول موج گوٚو حظ ژےٚ پٮ۪ٹھ قۄربان۔ ہتہٕ حظ ییٚتہِ یِم قیصر و کسریٰ بادشاہ چھِ، تِم عٲش چھِ کران، ژٕ کائناتُک بادشاہ چھُکھ۔ تَلہٕ حظ مےٚ دِ اجازت، بہٕ بناوٕ ہا بستر رژھا اکھ۔ کیٛاہ بناوٕ ہا؟ تتھ پٮ۪ٹھ اوس یہِ مُبارک جسمِ اطہر۔ اللہ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، عبداللہ، ژےٚ کتھ کیُتھ چھُے؟ یا رسول اللہ، آرام حظ ترٛاوِ۔ فرمووُس، اَدٕ یہِ چھِ آرامٕچ جاے۔ کیٛاہ فرمٲیَس؟ فرمووُس، یہِ چھُ تھکٹہٕ۔ کیٛاہ چھُ؟ فرمووُس، عبداللہ، مےٚ چھُ سفر کوٚرمُت عالمِ ارواح پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ عالمِ ارواح پٮ۪ٹھ۔ فرمووُکھ، یہِ چھُ عالمِ دُنیا۔ مےٚ چھُ سفر چالوٗ عالمِ برزخس کُن۔ کوٚت؟ یہِ چھِ یِژٕے ہِش کتھا، ییٚتہِ درٛاو نفر۔ کیٛاہ درٛاو؟ نفر حظ۔ نفرس چھُ گژھُن دہلی۔ کوٚت چھُ گژھُن؟ دہلی۔ سرمولی ووت، دوٚپُن، نُن چاے کپا چَم، کیٛاہ چَم؟ اَدٕ یہِ چھا ٹینٹ گاڑان تَتہِ؟ یا یہِ انجینئرس دَپٮ۪س، ہے، ییٚتٮ۪ن ترٛاو تھوڑا نقشہٕ رژھ، مےٚ چاے کپ چیوٚن، بہٕ بناوٕ ییٚتٮ۪ن بِلڈِنٛگ۔ یہِ کھنیا تَتٮ۪ن یہِ ٹیوٗب وٮ۪ل؟ یا یہِ میٹِنٛگ؟ اَدٕ چاے کپ چیوٚن، سُہ ہیٚکہِ چٮ۪ن 5 مِنٹَن۔ کیٛازِ؟ تھکتن چھَنا؟ برونٛٹھ ٲس دانہِ زٔمیٖن، خبر یورٕ چھا؟ پتہٕ ٲسۍ دانہِ زٔمیٖن منٛز گژھان، گرِکۍ ٲسۍ سوزان چاے اَننہِ۔ پتہٕ ٲسۍ کُنہِ ساتہٕ تھکان، وَتہِ اوس کانٛہہ بوٗنۍ یِوان، پتہٕ ٲسۍ دَپان، "تہٕ تھوڑا دِمو شہجار، کیٛاہ دِمو؟" مِنٹ زٕ ترٛےٚ ٲس تَتٮ۪ن دِوان تمبرَس تہٕ وۄتھان، دوٚپمَس، "ہُمن آسہِ بۄچھِ لٔجمٕژ، وۄتھان۔" یہِ اوسا بونہِ شہجارَس میٹِنٛگ لاگان ترٛاوٕنۍ، جاے بناوان؟ یہِ ٲس تھکھ پیوٚن، کیٛاہ ٲس؟ نبی اکرم صلی اللہ علیہ وسلم فرمووُس، عبداللہ، دُنیا چھُ تھکھ پیوٚن، کیٛاہ چھُ؟ یعنی ییٚتہِ کیٛاہ کرو عٲش، ییٚتہِ کیٛاہ کرو آرام؟ اللہ اکبر۔ یعنی نبی صٲبو تُلہِ تھٲوِتھ، اصل زندگی مرنے کے بعد ہے، اصل زندگی۔ حضرت عیسیٰ روح اللہ، عیسیٰ علیہ الصلوۃ والسلام، برگزیدہ نبی۔ اللہ اکبر۔ عیسیٰ علیہ الصلوۃ والسلامس گوٚو ملاقات، کیٛاہ گوٚو؟ کس سۭتۍ؟ اکھ زٔنۍ ٲس، کیٛاہ ٲس؟ بُتھِ خوٗبصوٗرت، ناو زبردست۔ مگر پٔتۍ کِنۍ وٕچھُکھ کھوکھلہٕ۔ کیٛاہ؟ تٔمِس لٔٹ پٔتۍ کِنۍ، بٕتھِ مگر زَنہِ شکل، خوٗبصوٗرت۔ پٔتۍ کِنۍ ییٚلہِ نظر ترٛٲوٕکھ، تٔمِس لٔٹ۔ تَتھ لَچہِ جَتھ واریاہ۔ أڑ ژٔجمٕژ نیٖرِتھ، أڑ تٔتی، تِم ژٮ۪پہٕ چھَنہ لگان۔ ییٚلہِ سُہ کھوکھلہٕ ہیوٗ بَنان۔ عیسیٰ علیہ الصلوۃ والسلام فرمووُس، قسم بخدا، ژٕ چھَکھ نہٕ زٔنۍ کینٛہہ۔ پوٚز وَن، ژٕ کُس چھُکھ؟ تٔمۍ دوٚپُس، پوٚز ووٚنُتھ عیسیٰ، بہٕ چھُس دُنیا۔ کیٛاہ چھُس؟ مگر تٔمۍ ییٚلہِ ٲس مُژرٲو کَتھ کٔرٕن نا، تٔمِس دَنٛد پھٕٹمٕتۍ أنٛدرٕ، تٔمِس اوس نہٕ ترٛےٚ وُٹھ بنٛد، سُہ اوس وۄنۍ خوٗبصوٗرت أتھۍ۔ عیسیٰ علیہ السلامن فرمووُس، ژٕ ہے خوٗبصوٗرت چھُکھ۔ دوٚپنَس، بہٕ چھُس دَنٛد ؤٹِتھ یِوان خوٗبصوٗرت۔ لُکھ چھِم گژھان عاشق۔ کیٛاہ چھِم گژھان؟ تِم دَپان، اَسہِ لوٚب۔ تِم دَپان، اَسہِ۔ تِم چھِ مےٚ لاران پَتہٕ۔ کیٛاہ چھِم لاران؟ دوٚپنَس، یِم ژٕ مےٚ وٕچھان چھُکھ نا، اَتھ لَچہِ درٛٲمٕتۍ یِم أڑۍ جٔژ وال۔ یِم چھِ یِم دُنیا پرست لُکھ، تِمٕے جٔژ وال رَٹان۔ کانٛہہ رَٹان اَکھ وال، کانٛہہ زٕ وال، کانٛہہ ترٛےٚ وال۔ یِمَن باسان، اَسہِ کوٚر دُنیا فتح، مگر بہٕ چھُسکھ نہٕ أتھۍ لگان۔ یِم کٕم گٔے؟ یِمن دُنیا سوار گوٚمُت۔ کیٛاہ گوٚمُت؟ یِم اذانہِ وِزِ تہِ دُکاننٕے پٮ۪ٹھ، تِمن باسان اَسہِ لوٚب۔ اذانہِ وِزِ تہِ کوچِنٛگ منٛزٕے دِوان لیکچر، مٮ۪نٛگہٕ پھلناوان۔ ژٕ ہتا، ژٕ کُس ہیوٗ ٹیٖچر چھُکھ یُس نہٕ بچن نٮ۪ماز دی پرنہٕ؟ ہا، بچہِ چھُ منٛزٕ دَپان، ہتہٕ حظ، ٹیٖچر چھُ دَپان، کھَش کَتھ اگر نٮ۪ماز پٔرِو۔ سمجھا یِوان؟ ییٚتہِ نہٕ نٮ۪ماز کینٛہہ ہے، دیٖن گوٚو گرِ، کیٛاہ گوٚو؟ اگر ریکارڈ شاٹ بوزان، ہا، سرور چھُ یِوان۔ ہا، باضٲبطہٕ چھُ منٛزٕ یِوان سیوٚد، ہا، پریکٹِکل ہاوو، کیٛاہ ہاوو؟ پریکٹِکلس منٛز لیپ ٹاپ گژھان آن تہٕ ریکارڈ شاٹ، بچہِ تہِ چھِ آسان نژان تہٕ ٹیٖچر تہِ چھُ آسان۔ اللہ تعالیٰ دِیِن نجات۔ بہرحال، سارنٕے جایَن چھُنہٕ یہِ گژھان، اَڑٮ۪ن جایَن چھُ اللہ اللہ تہٕ کم از کم مُسلمان یِم ٹیٖچر آسن پرناوان، مےٚ باسان، نٮ۪مازِ وِزِ گژھن بچن بیل دِنۍ نٮ۪ماز پرنہٕ خٲطرٕ۔ تۄہہِ کیٛاہ باسان؟ اہن سا، کٲنٛسہِ کٲفرس نِش چھُ کانٛہہ پران، پتہٕ اگر تٔمِس تتہِ گٔے نٮ۪ماز قضا، تھوڑا چھس گُنجٲیش۔ کیٛاہ چھس؟ مگر مُسلمان ییٚلہِ بچن 400 نٮ۪ماز کرِ قضا، یہِ کُس جواب دی پروردگارس؟ أمِس ما چھِ نٮ۪مازِ ہٕنٛز اہمیتٕے؟ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ أکِس غزوس منٛز، کیٛاہ ٲسۍ؟ کٲفِر ٲسۍ ہورٕ۔ عصر نٮ۪مازِ گوٚو تھوڑا لیٹ، سۄ گٔے قضا۔ کیٛاہ گٔے؟ بد دُعا کوٚرُکھ، فرمووُکھ، یا اللہ، یِمن کٲفرن ہٕنٛدۍ گرٕ بر نارٕ سۭتۍ۔ یا اللہ، یِہٕنٛزٕ قبرٕ تہِ بر نارٕ سۭتۍ، یِمو کٔر مےٚ قضا اکھ نٮ۪ماز۔ تُہۍ ؤنِو مےٚ، یہِ چھُ مےٚ تیٚلہِ بد دُعا تِمن مُسلمانن تہٕ یِم نٮ۪ماز کرناون قضا؟ یتھ آفسس منٛز کانٛہہ افسر چھُ، پتہٕ چھُ مُسلمان، پتہٕ چھُ نٮ۪مازِ دِوان اجازت کینٛہہ، پٔکٕر دٔکٕر چھس پروردگارس نِش۔ یتھ سکوٗلس منٛز پرنسپل، پتہٕ چھُ نٮ۪مازِ دِوان اجازت، پٔکٕر دٔکٕر چھس پروردگارس نِش۔ گۄڈٕ چھُ خالق، گۄڈٕ چھُ، ادٕ چھُ مالک۔ اگر ژٕ اللہ تعالیٰ ہس تھپھ کرکھ، دُنیا پکہِ پتہٕ پتہٕ، رزق پکہِ پتہٕ پتہٕ۔ سٲری دُکاندار چھِنہٕ بہرحال ہِوی کینٛہہ۔ اڑٮ۪ن دُکاندارن چھُ باسان، اگر مےٚ ظہرس تھوٚو أڑِس گنٹس دُکان بنٛد، تاون پیوٚو شوٹھس، مےٚ کُنہِ جایہِ نہٕ کٕہٕنۍ۔ حالانکہ أمِس چھُ نادانس یہِ تہِ سمجھ یِوان، یُس دُکاندار مےٚ لگہِ بے نمٲزۍ، ییٚلہِ رۄبن تٔمِس سوٗز، مےٚ سوزِ نا نٮ۪ماز پٔرِتھ؟ آ، سوزٮ۪س نا؟ اَسہِ چھُنہٕ یقیٖنٕے، اَسہِ چھُنہٕ ایٖمانٕے پروردگارس پٮ۪ٹھ۔ حالانکہ عزت چھُ دیٖنس منٛز، کتھ منٛز؟ برکت چھُ نٮ۪مازِ، برکت چھُ دیٖنس۔ ییٚمۍ دوٚپ، بہٕ رَٹہٕ دُنیا، بہٕ رَٹہٕ دُنیا۔ عیسیٰ علیہ السلام، ہتا حظ، یِم حظ چھِ جٔژ وال جورا رَٹان، یِمن چھُ باسان اَسہِ کیٛاہ لوٚب۔ مگر بہٕ چھَس نہٕ أتھۍ لگان۔ عیسیٰ علیہ الصلوۃ والسلام فرمووُس، ژےٚ دَنٛد تہِ چھِ پھٕٹمٕتۍ۔ دوٚپنَس، ہتا حظ، یِم اہل اللہ چھِ آسان وٲلۍ کٕم، تِمن چھَس بہٕ یورَے پتہٕ لاران، مےٚ رٔٹۍ تہٕ مےٚ، تِم چھِم توتہِ لتہٕ لایان، مےٚ چھِ دَنٛد پھٕٹان، مےٚ چھِ پھٕٹان۔ یعنی جو اللہ کا ہو گیا، دنیا اس کی ہو گئی، دنیا اس کی۔ یُس دَپہِ دُنیا، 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 انجام واتہِ، نہ خدا ملے گا، نہ وصالِ صنم، نہ ادھر کا رہے گا۔ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ اللہ پاک کیٛاہ فرماوان؟ مےٚ سا کوٚر موت پٲدٕ، کیٛاہ؟ پتہٕ زندگی پٲدٕ۔ بعضو لیوٚکھمُت، اصل چھُ انسان گۄڈٕ شۄنٛگان۔ گۄڈٕ چھا راتھ یِوان کِنہٕ دۄہ؟ راتھ۔ انسان ییٚلہِ شۄنٛگان، پتہٕ چھُ وۄتھان۔ دپان ییٚلہِ انسان چھُنہ شۄنٛگان، زانُن گژھِ یہِ مر گیا۔ یہِ کیٛازِ؟ نِندٕر تہٕ موت، یِم گٔے بیٚنہِ۔ یِم کیٛاہ گٔے؟ کانٛہہ پتہ چھُنہٕ یُس کالچن شۄنٛگ، صُبحن وۄتھِ کِنہٕ، کٕہٕنۍ بھروسہٕ چھُنہٕ۔ اَمی چھُس بہٕ جوانن اکثر تہٕ بار بار ونان، شۄنٛگنہٕ وِزِ ٲسِو بلاے لگے توبہٕ کٔرِتھ شۄنٛگان۔ کیٛاہ چھِو کران؟ بٕژٕ۔ شۄنٛگنہٕ وِزِ ما آسہِ میون جگر کھوٚنٛڈ غلط میسیج کٔرِتھ شۄنٛگان کینٛہہ؟ ییٚتہِ چھُ کانٛہہ؟ شۄنٛگنہٕ وِزِ ما آسہِ میون جگر کھوٚنٛڈ ویٖڈیو چالوٗ تھٲیِتھ شۄنٛگان؟ شۄنٛگنہٕ وِزِ ما آسہِ غلط فون چالوٗ تھٲیِتھ شۄنٛگان؟ غلط ویب سایٹ کھوٗلِتھ ما آسہِ شۄنٛگان جگرا؟ کیٛازِ؟ ژےٚ چھے نہٕ پتہ، اگر غلط ویب سایٹ ٲس کھوٗلِتھ، غلط چینل پیج چھُ کٔڑِتھ، اتہِ بدکٲری چالو، نِندٕر پیٚیہِ، موبایل چھُ چالو، أتھۍ حالتس منٛز ژاو ملکُل موت۔ موت آو، یہِ وۄتھِ أتھۍ حالتس منٛز صُبح روزِ محشرس منٛز۔ یعنی ییٚمِس بدکٲری وٕچھان وٕچھان موت آو، یہِ وۄتھِ قیامتس منٛز بدکٲری وٕچھان وٕچھان۔ یہِ کوٚر پانہٕ بیان رسول اللہ، فرمووُکھ، ییٚمِس یتھ حالتس منٛز موت یی، ییٚمِس یتھ حالتس منٛز، سُہ وۄتھِ قیامتس منٛز تٔتھۍ حالتس منٛز۔ امہِ تل توٚر فکرِ، اگر کانٛہہ جوان وُمرِ چھُ فلمہٕ وٕچھان، أمِس یی موت تہٕ فلم وٕچھان وٕچھان۔ اور بہٕ چھُس دپان، یُس قیامتس منٛز فلمہٕ تہٕ بدکٲری وٕچھان وٕچھان تھوٚد گژھِ ؤتھِتھ، أمِس کِژھ پکڑ تہٕ أمِس کِژھ لٔکٕر آسہِ۔ شۄنٛگنہٕ وِزِ ٲسۍزیو کم از کم اکہِ لٹہِ پران، ییٚلہِ باسان آسہِ نا أچھ پٮ۪ٹھ کھٔژ أچھ، پران ٲسۍ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ یہِ کلمہٕ ٲسۍ بار بار دۄہراوان، محمد رسول اللہ۔ ژےٚ گژھِ نِندٕر پیٚنۍ یی کرُن، لا الہ الا اللہ، لا الہ الا اللہ۔ پیٚیہِ نِندٕر؟ ہاں، کم از کم مسلمان مرِ، کیٛاہ مرِ؟ نِندرِ موت زن گوٚو۔ خبر کۭتہن گوٚو نِندرِ موت۔ یِم کالہٕ شۄنٛگۍ، صُبحن ووت جابُک آرڈر تہٕ گٔے ڈاکٹر۔ مگر یُتھُے گرِ گٔے، صُبحن تُل سرپرائز دی ہینس، آرڈر ووت، سُہ اوس گُزریومُت راتھ کیُتھُے نِندرِ موت گوٚوُس۔ کۭتیاہ بُزرگ چھِ تِم، یِمن رۄپیہِ کرور لوٚگ مکانس، آتھوارِ دۄہ اوس تور اژُن، بٹوارِ دۄہ راتھ منٛزٕے آو ملکُل موت، چھا کِنہٕ نہٕ؟ کۭتیاہ چھِ تِم، یِم گرِ درٛاے کٕم خواب ہٮ۪تھ، گاڑِ منٛز چھُ پکان مست، ڈیک چھُ چالو، اچانک گوٚو ایکسیڈنٹ، کوٚرُن لاش، چھا کِنہٕ نہٕ؟ امی گژھِ جوانا، گرِ نیرکھ، گاڑِ کھسکھ، توبہٕ کٔرِتھ، کیٛاہ؟ دُبراے ما آسہِ چالو تھاوُن کینٛہہ، امہِ سۭتۍ گژھِ نہٕ کانٛہہ امپریس۔ سٲنۍ، تۄہہِ چھا سمجھ یِوان؟ یہِ ٲس تیٚلہِ برونٛٹھ نیران سُہ تھاوان دُم دُبا چالو، پتہٕ ٲسۍ لُکھ وٕچھان۔ آز چھنہٕ یہِ غم خٲلی، آز چھُ سارنٕے باسان یِم گٔے، یِم چھِ بدتمیٖز خاندان ہٕنٛدۍ۔ یہِ چھُ دُبراے چھُنہٕ آز گاڑِ منٛز، تۄہہِ آسہِ باسان اوترٕ یہِ چھُ فیشن شاید۔ نہ، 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 أسۍ چھِ یی یَتھ سمجھان، یہِ چھِ بدتمیٖزی، یہِ چھُ بد کلچر، یہِ چھِ بے حیٲیی تہٕ بے شرمی، یِم چھِ بے عزت شُرۍ۔ کیٛاہ چھِ؟ یہِ چھُنہٕ عزت، ژٕ تھاوکھ دُبراے چالو۔ یہِ اوس برونٛٹھ چلان، تَمہِ دۄہ ٲس بایکہٕ کمٕے، پتہٕ أمِس بایِک اوس لاگان تِم زِگ زیگ کران یورٕ یور۔ آز ییٚلہِ کانٛہہ کرِ، بہٕ چھُس بس گٲڑۍ کٔرمٕژ، ہو خٲرٕے چھو۔ ہاں، سُہ کتہِ سُہ ماحول، ژٕ کرکھ تِم زِگ زیگ، پتہٕ کھوژناوکھ ژٕ اورٕ لُکھ۔ اہن، آز ٲسۍ سارنٕے بایکہٕ تہٕ گاڑِ، آز کیٛاہ کرکھ ژٕ اورٕ یورٕ یہِ؟ تہِ کیٛاہ گوٚو؟ اللہ تعالیٰ ہن چھُ زیُر دیُتمُت، اَتھ گٔے رٲچھ کرٕنۍ لگس، کیٛاہ گٔے کرٕنۍ؟ یہِ ایکٹنگ، یہِ اوور ایکٹنگ، یہِ گژھِ اوور فلو پتہٕ، کیٛاہ گژھِ؟ ٹاس ووتُے پتہٕ وَنان کیٛاہ، موجے، مولو، وۄنۍ کھسی لا الہ الا اللہ، موجے، مولو، ببو، مامو۔ اَمی آز بایکہِ کھسکھ توبہٕ کٔرِتھ کھس، کیٛاہ کھس؟ ہے چھُکا؟ گاڑِ کھسکھ توبہٕ کٔرِتھ، کالہٕ تیٚلہِ شۄنٛگکھ توبہٕ کٔرِتھ، پَیی چھَنہٕ موت کر کَری شِکار۔ أسۍ گژھِ آسُن ہمیشہِ پریپریشن کٔرِتھ، موت خٲطرٕ پریپیئر۔ ملکُل موت آو، أسۍ دَپوس بسم اللہ کر کے، کیٛاہ؟ بسم اللہ کر کے، اللہ سے ملاقات کا وہ ہے وقت آیا۔ الذي خلق الموت والحياة۔ رۄب فرمان، مےٚ کوٚر موت پٲدٕ۔ کیٛازِ حظ رۄبا؟ دَپان، یہِ زندگی کوٚت گُزارو؟ یہِ نَے زندگی چھِ، یہِ کیٛاہ گُزارو بہٕ؟ اصل زندگی چھِ کۄس؟ تَتہِ ما چھُ موتھٕے؟ ہے، قطعاً نہٕ۔ دَپان، ییٚلہِ جنتی جنتس گژھن، کوٚت گژھن؟ جہنمی گژھن جہنمس۔ جنتی آسن دَپان، رۄبا، ییٚلہِ تِم نعمژٕ وٕچھن، کیٛاہ وٕچھن؟ نہ حظ، اکھ اکھ حوٗر، کیٛاہ؟ 70,000 پردٕ لٲگِتھ، کۭتیٛاہ؟ ییٚلہِ ترٛیش چیٚیہِ، سورُے آسہِ أتھۍ یِوان کپٲرۍ کپٲرۍ ؤژھ ترٛیش۔ 70,000 پردٕ لٲگِتھ تہِ آسہِ تیٖژ خوٗبصوٗرتی، سیوٚد آسہِ أتھۍ یِوان ترٛیش کپٲرۍ کپٲرۍ ؤژھ۔ اگر تھۄکھ ترٛایہِ سمندرس منٛز، شہد سے زیادہ میٹھا پانی ہوگا۔ اگر نم ہاوِ یِتھ کٔنۍ آفتابس کُن، بے نوٗر گژھِ، دُنیاہس کَرِ روشن۔ حوٗر، وَننہٕ سۭتۍ کیٛاہ گوٚو؟ نہ چھُ پِشاب، نہ چھُ پاخانہ، نہ ناک صاف کرنی، نہ منہ صاف کرنا، سۄ چھُ نوٗرٕے نوٗر۔ کیٛاہ چھِ؟ ییٚلہِ جنتی جنتس منٛز حوٗر وٕچھ، پتہٕ ییٚلہِ محل وٕچھ سۄنٕکۍ تہٕ چاندِ ہِنٛدۍ، پتہٕ دَپہِ، رۄبا، وۄنۍ گژھِ نہٕ موت یُن تاونس۔ کیٛاہ گژھِ نہٕ یُن؟ یِم نعمژٕ۔ جہنمی آسہِ دَپان، رۄبا، موت، موت۔ أمِس ما پَیی موت چھُ آمُت۔ گژھن یِم جنتی تہٕ گژھن یِم جہنمی، بُلایَن میٖٹِنٛگ۔ تَتہِ کیٛاہ میٖٹِنٛگ بُلایَن، دِنۍ یِتھَے کٲٹھۍ کرٛٮ۪کھ، اَکھ دِیہِ بیٚیِس کرٛٮ۪کھ، تَتہِ ما چھُ ناوٕے۔ دَپٮ۪س، او جہنمی، یورٕ ہُنٛد تۄہہِ وَل۔ بیٛاکھ دَپہِ بیٚیِس، او جہنمی، دَزَن والیا، یوٗرۍ وَل۔ تَتہِ ما چھُ کانٛہہ کوٗنہٕ یَپٲرۍ ٹھنٛڈی تہٕ وَتھ چھِ؟ تَتہِ چھُ دٔچھِنۍ تہِ نار، کھووُرۍ تہِ نار، بٕتھِ تہِ نار، پٔتۍ کِنۍ تہِ نار، تَلہٕ تہِ نار، پٮ۪ٹھٕ تہِ نار۔ یعنی تُہۍ مٲنِو، یُتھُے کمرٕ تھٲیِو تُہۍ مدنظرِ۔ جہنم چھُنہٕ یُتُے لۄکُٹ، یہِ چھُس بہٕ مِثال تۄہہِ دِوان فی الحال۔ کیٛاہ چھُ؟ نہ حظ، تۄہہِ منٛز چھا کانٛہہ، ییٚمِس دَپو، وَلہٕ کَلہٕ گنٛڈٕ ژھٕنوے کاندرٕ سٕنٛدِس توٚنٛدرَس منٛز، باقٕے ہَن تھاوو فرٛجَس منٛز؟ مانیا؟ اَتھٕ تھاویا کانٛہہ گیسَس پٮ۪ٹھ، دَپُس، باقیَس تھاوے آب چالوٗ؟ ہاں، 20,000 رۄپیہِ دِمہٕ بہٕ۔ ہاں، کُس تھاوِ؟ بہٕ 10 مِنٹَن اَتھ تھاوُن گیسَس پٮ۪ٹھ۔ تھاویا کانٛہہ؟ تُہۍ ؤنِو، یِتھ کٲٹھۍ چھُ دَزان چارو طرفہٕ، چھُنہ؟ بس اَمہِ پَتہٕ ووٚن اِنسان دِمون أتھۍ منٛز دٲرِتھ۔ تَلہٕ تہِ چھُ نار، یَپٲرۍ تہِ، یَپٲرۍ تہِ، یَپٲرۍ تہِ۔ وۄنۍ دَپہِ یہِ بہٕ مَرٕ، مطلب دَزان چھُ۔ خدایا، اللہ تعالیٰ دِیِن نجات۔ اوترٕ پٮ۪ٹھ اوس اوٚبُر، یہِ تہِ گوٚو نہٕ اَسہِ برداشٕے ما۔ جہنمس منٛز چھُ اکھ سزا، سُہ چھُ سردی ہُنٛد۔ کیٛاہ چھُ؟ سردی ژھٹھ آسہِ یِوان یِتھ کٔنۍ سورُے جسم آسہِ چھٔلِتھ والان۔ سردی ہُنٛد تہِ چھُ تَتہِ عذاب۔ بیٛاکھ وادی چھِ نارٕچ۔ کیٛاہ چھِ؟ اللہ تعالیٰ دِیِن نجات۔ ییٚلہِ جوٗن جُلاے چھُنہ یِنہٕ وول، پتہٕ چھُوا ژالنٕے رٕہ؟ ہاں؟ پتہٕ چھا پلو گژھان برداش؟ پتہٕ ییٚلہِ گرم آسان، پتہٕ ییٚلہِ نار زالان کانٛہہ، سُہ تہِ چھُ کھران، دَپان، یِتھِس گرمس منٛز نار زالُن، قہرا کوٚرُن، جا۔ جہنم، اللہ تعالیٰ دِیِن نجات۔ گژھن جمع۔ دَپن، او جہنمیا، جمع گژھِ تو پانہٕ بچاو۔ دَپن، داروگاہس نِش گژھو۔ کس نِش؟ داروگاہ گوٚو یُس جہنمس بوٚڑ مالک چھُ۔ دَپنس، ہے مالک، ہے مالک، اَسہِ دیٖوا موت؟ سُہ دَپٮ۪کھ، نادانو، موت چھُ آمُت دُنیاہس منٛز، دوٚیمہِ لٹہِ کتہِ دِمہو موت؟ ہاں، دوٚیمہِ لٹہِ کتہِ دِمکھ موت؟ اَدٕ تیٚلہِ کیٛاہ کٔرِو؟ دَپٮ۪کھ، رُکِو، رُکِو، تۄہہِ چھُوا یی دِلس منٛز اَسہِ موت؟ کٔرِو انتظار۔ بُخاریَس منٛز چھُ، اللہ پاک سوزِ أکِس فرشتس سۭتۍ اکھ کٹہٕ شکلہِ منٛز اکھ جانور۔ کیٛاہ سوزِ؟ سُہ کھسہِ جنتس تہٕ جہنمس درمیان۔ پتہٕ دَپٮ۪کھ، او جنتیو، تۄہہِ چھُو غم اَسہِ گژھِ موت یُن کینٛہہ؟ جہنمیو، تۄہہِ چھُوا موت منٛگان؟ یُس یہِ جانور چھُنا، یہِ چھُ موت۔ کیٛاہ چھُ؟ ملکُل موت نہٕ کینٛہہ، یہِ چھُ موت۔ دَپٮ۪کھ، آز کرو أمِس کھش، وۄنۍ یی نہٕ کٲنٛسے موت۔ جنتیو، خۄش گٔژھِو، وۄنۍ چھُنہٕ موت کینٛہہ۔ جہنمیو، تُہۍ ٲسوا موت ژھانڈان؟ وۄنۍ چھُو نہٕ موت کینٛہہ۔ دَپان، جنتی گژھن تیوٗت خۄش، تِم مَرِہَن خوشی سۭتۍ، اگر نہٕ موتس موت آسہِ آمُت۔ جہنمی گژھن تیٖتۍ پریشان، دَپان، تِم مَرِہَن غمہٕ سۭتۍ، تِم مَرِہَن پریشٲنی سۭتۍ، اگر نہٕ موتس موت آسہِ آمُت۔ اَمیُک مطلب گوٚو، ییٚتہِ نہٕ موتھٕے، سۄے چھِ زندگی۔ ییٚتہِ موت، یہِ گوٚو زندگی چھِ۔ ہاے افسوس، ژےٚ ژھٕنِتھ ابداً ابداً زندگی۔ 50 ؤرین خٲطرٕ بے ایمان بنے۔ ہاے افسوس۔ کانٛہہ کٲنٛسہِ دَپان، 50 رۄپیَن کوٚرُن ایمان۔ بہٕ چھُس دَپان، 50 ؤرین کوٚرُتھ ایمان۔ ہاے افسوس، 50 ؤرین کوٚرُتھ جنت۔ کیٛاہ؟ 50 ؤری کۄس کتھ چھِ؟ اَن آز فِکرِ چھُنہٕ تران، آز ہفتہٕ کپٲرۍ گوٚو، چھا؟